نسا نہ کتھ چیز منز دار اوش نسا جرنلسٹ بڑ بڑ عہدار تم کت آز کو رحمت اللہ یہ آئی سیڈ نیوز برو کن فائنلی حس گئی تمس ماہرین ہز ڈیتھ اس جنرل پبلکس اپیل کر کہ مے مدد ضرورت بس چھس بیمار دوست یہ سی بین یمس ون اکوی ریت خاندر کرمت گومت اینڈ ام پتہ گئی یہ بیمار تو ام پتہ آئی یہ پن گھر بوزان وچن ول أمس يوتا طاقت هاي سو درايت ان توتا انا بيه كام وراي شي زينجي سوال بلوماس مزس روزن واجن وين وچو تو ام سم بوي كاتش ونا ات متعلق تم اهدار تم جرنالست كايت از يو دوستو امس بينز لا پروي گئی کہ امس ميول نہ ہیلپ کین امس اس نیبر گسن ڈاکٹرس علاج کرنے مگر بد قسمتی سان امس ملیو نہ ہیلپ کین تو فائنلی آئی سی ایڈ نیوز برکن ونیو شت وای مو وریش ماری مسا نسا نہ کتھ چیز منز دار اوش اللہ تعالیٰ سنس کیا جواب دمو پگہ یل کھڑا کر روز ماست مز دپان تمہن غریبن نش وتوا تمہن ہیلپ ضرورت اس آئی دنیا مز آئی نس کہ بنو بج بج بلڈنگ کھالو مکان مز پوہر نہ بلکہ اچھا غریب ماش کن جائے یتی ماش کن جائے خبر اس تم جائیں واتن ضرورت ام سم بوے وچو کیا ونان گلاب مارن اس یل تم جائیں وتی کھانا غریب انسان ماچ یتیم ماچ خبر کھیوان چھا نہ چھا کھیوان فائنلی اگر اس امس اوترے ہیلپ کراو امس نہان نیبر تاکہ ام سن جان بچے وچو تی ویڈیو برونٹھ کن ام سن بوے کیا چھ ونان شتو ورش اور امس اس اکی رت گمت خاندر کرمتس اور ام سات ڈائگنوز گو امس دود فیک اس نش روف صاحب ام سن بوے سٹوری چھ نہ یہ کرن سٹوری چھ تمن خاطر یمان چھ اچ اتھی کھسارن سٹوری چھ تمن خاطر ہتن اس فون کرمت تم ہتن ییم سات تمس پوس ضرورت اس ییم سات تمس بہترین علاج گسے موت چھ اللہ تعالیٰ نیس یہ فیس بک پیج چھ چلاون جرنلزم چھ واریاہن کم روٹ کریو وار ڈوڑ رت گو فون کریں ہم پیج والے مگر آن خوبی موقع پہ ووت نا پنو گام والے کور میرے مدد ان کو مگر پور گو نا مدد کی یم سب امس دن علاج کرت نمان بہت نیبر تو امس گا وقت پہ علاج تو بس وی گزارش کران آج گو میان دن سے اگر بیس کان غریب آس تو ام سات تہن سٹوری تمس گھس بھرپور مدد گھن تاکہ بیاک بین گھس نت مرن کی پوسو وشت یا بی کن وشت گھس مرن بیاک بین چلو دوستو وچھتے ویڈیو تہ اصل پہ سمجھ آمت اگر کیا مسئلہ چھ بی کر زی سانے بین ہند خاطر ضرور دعائی مغفرت تاکہ اللہ تعالیٰ گھس پر نور قبر کرن اللہ تعالیٰ گھس جنت فردوس کر دوستو بی کر زی ویڈیو زیادہ کھت زیادہ ضرور شیئر تاکہ گھس تمن انسان تم واتن بی اگر تہ کن تہ کان باسان غریب انسان چھ کمنٹ سیکشنس مز اظہار کران تاکہ اگر نس تمس نش پان ہیکو واتھ تور تم بدل نفری واتن تاکہ تمن اس ہیلپ ملن تھویو پن خیال نیکسٹ ویڈیو تک کیا گھس کشمیر تک کرو واتن کوشش بی خدا سوال تھویو پن خیال خدا حافظ